وۄنۍ چھُنہ خانٛدر کرُن۔ لہذا میانیو جوانو، میانیو کوریو، بزرگو، ترجیح دِیِو تِمن نکاحن، یِم نکاح ٹچ کرنو حضرت فاطمہ زہرا سٕنٛدِس نکاحس۔ خدیجہ کبریٰ گوٚو سوال کھڑا، پابندی تھٲس، دوٚپنس، کٔمِس سۭتۍ کرکھ نکاح؟ کیازِ نکاح ییٚلہِ پیغام سوٗز خدیجہ کبریٰ ہن جناب رسول پاکس، نبی پاکو سوٗز یورٕ شرط۔ دوٚپنس، خدیجہ کبریٰ سوٗزِو شرط، ادٕ کرِ ژےٚ سۭتۍ نکاح۔ خدیجہ کبریٰ ییٚلہِ شرط آو وننہٕ، شرط کیٛاہ اوس؟ یۄس یہِ دولت چھِ، یہِ کر سٲرٕے مسمار، یہِ کر سٲرٕے وقف کٕمن منٛز؟ اور مفسرین کرام لیکھان، امہِ ساتہٕ گوٚو ایگزام اکھ خدیجہ کبریٰ یہِ کھڑا۔ ہورٕ چھُس نکاحِ رسول، یورٕ چھُس مال دولت۔ چٲنۍ پٲٹھۍ تہٕ میٲنۍ پٲٹھۍ نہٕ لکھ کرور ہٕنٛز۔ دپان مکہ معظمس، مدینہ منورس، شامس منٛز ٲس یِوان ماننہٕ خدیجہ کبریٰ۔ پتہٕ فرماوان مفسرین، دپان بختن تہٕ ساتھ حضرت خدیجہ کبریٰ۔ کمیُک؟ دوٚپنس، بہٕ حض کرٕ سٲرٕے دولت ختم۔ یا رسول اللہ، مےٚ نہ چھَنہٕ ضوٚرتھٕے۔ مےٚ حض چھِ صرف ضوٚرتھ، بہٕ کرٕ ہا نکاح جناب رسول کریمس۔ توے کوٚر نہٕ پتہٕ یوٚتام خدیجہ کبریٰ زِندٕ ٲس، توٚتام کوٚر نہٕ نکاح جناب رسول پاکو۔ بلکہ عائشہ صدیقہ نِش ٲسۍ بار بار کران ذکر خدیجہ کبریٰ سٕنٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ دپان، تۄہہِ چھِ نبی، تُہۍ چھِو پھِرِ پھِرِ ونان خدیجہ کبریٰ۔ دوٚپُس، عائشہ، ژےٚ کوٚرُتھ تَمہِ ساتہٕ نبیَس سۭتۍ نکاح، ییٚمہِ ساتہٕ سٲری ٲسۍ ایٖماندار بنیمٕتۍ۔ خدیجہ کبریٰ ہَس گوٚو تَمہِ ساتہٕ سوال کھڑا، ییٚمہِ ساتہٕ ژۄپٲرۍ ٲسۍ کَنٮ۪ن ہٕنٛز بٲرِش کران محمد رسول اللہ۔ أمۍ ژھٕنۍ مال دولت بادشاہی ختم کٔرِتھ ترجیح دیُتُن نکاح محمد۔ لہذا میانیو دوستو، اللہ تعالیٰ کٔرِنۍ یہِ نکاح عبداللہ آباد۔ اللہ تعالیٰ کٔرِنو ماے تہٕ محبت عطا۔ پروردگار، یِم سٲنۍ کورِ گوٚبر چھِ، یِمن دِ تَمیُک طریٖقہٕ نکاح کرنُک توفیق، یُس طریٖقہٕ کوٚر جناب رسول پاک صلی اللہ علیہ وسلم۔ اور یُس مسلمان کلمہٕ پٔرِتھ دعویٰ دار چھِ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، پروردگارا، تَمے طریٖقہٕ شرم تہٕ حیا، پردٕ دٲری ہُنٛد رُت پیغام یُس دیُت نبیَن، تَتھ پٮ۪ٹھ دِ عمل پیرا گژھنُک توفیق۔ پروردگارا، سانٮ۪ن جوانن کر ہدایت، اَسہِ تہِ کر ہدایت، میٛانٮ۪ن بُزرگن تہِ ہدایت۔ پروردگارا، سٲنۍ حاجت روا، پروردگارا، سانٮ۪ن دادٮ۪ن کر دوا، دادٮ۪ن تہِ کر رحم۔ الحمدللہ۔